الله ونعم الوكيل، نعم المولى ونعم النصير. توكلت على الحي الذي لا يموت، بيده الخير وهو على كل شيء قدير. الحمد لله رب العالمين، خالق الخلائق أجمعين، مالك يوم الدين، غياث المستغيثين، والعاقبة للمتقين. الصلاة والسلام والتحية والإكرام على أشرف الأنبياء والمرسلين، حبيب قلوبنا وطبيب نفوسنا وشفيع ذنوبنا، رسول المسدد المصطفى الأحمد أبي القاسم مصطفى محمد. وعلى آل الطيبين الطاهرين السادة الميامين الذين أذهب الله عنهم الرجس وطهرهم تطهيرا. اللهم صل على محمد. ولعنة دائمة سرمدية على أعدائهم وغاصبي حقوقهم ومنكري فضائلهم من الآن إلى قيام يوم الدين، ورحمة الله ومغفرته على المتمسكين بولايتهم ومحبيهم زمن الحاضرين. اللهم صل على محمد. أما بعد، فقد قال الله تبارك وتعالى في محكم كتابه وقوله الحق وهو أصدق الصادقين. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا أوفوا بالعقود. على محمد وآل محمد صلوات. اللهم صل على محمد وآل. خدایا کٔرنٲیِن زیارت قبوٗل، حاجات کٔرنو روا، مشکلاتن کٔرنو آسان، شفیع محمد آل محمد سٕنٛز عزادٲری کٔرِن قبوٗل، بیمارن بخشِن شفا، مریضن کٔرِن مداوا، حاضرن مرضن بخشِن شفا، حاضرن بیمارن بخشِن شفا، کُلہِ عالمہِ کٔرِن مریضن بخشِن شفا، شفیع محمد آل محمد صاحبن نذر نیاز کٔرِن قبوٗل۔ شفیع محمد آل محمد اسلامس کٔرِن فتح و نصرت عطا۔ ایرانس کٔرِن فتح و نصرت عطا۔ رہبر معظمس کٔرِن غیبی مدد، غیبی امداد کٔرنس عطا۔ اسلامُک ظلم ظٲلم گژھن فنا۔ امریکہ گژھِ نیست نابود۔ اسرائیل گژھِ نیست نابود۔ سون امام کٔرِن سانہِ عہد ظہور۔ تٔمۍ سٕنٛدِ دیٖدار سۭتۍ سانہِ چشمہٕ پُر نوٗر۔ شفیع محمد آل محمد، اموات حاضرین، اموات ناظرین، اموات صالحین، غازی مرحومین، علماء دین، مجتہدین، مومنین، مومنات، مسلمین، مسلمات، یِم تۄہہِ خدا دِ کٔرِتھ پننِس رحمتس کُن پروردگارا سٲری کٔرِو سٲقِن دار عالم علیہم۔ تِہنٛزِ قبرٕ کر پُر نوٗر، بیٚیہِ مسرور، خدی محمد و آل محمد صلوات۔ اللهم صل على محمد. خداوند کریم ارشاد فرماوان، خطاب چھُ ونان، یا ایھا الذین آمنوا، اے تِمو لوٗکو یِمو زن ایمان چھُ اوٚنمُت، اوفوا بالعقود، پننِس عہدس پٮ۪ٹھ روٗزِو وفادار۔ اگر کٲنٛسہِ سۭتۍ عہد کٔرِو، تتھ کٔرِو پتہٕ تورٕ وفا۔ اتھ کیٛاہ وابستگی چھِ کربلا سۭتۍ؟ یِم زن امام حسین علیہ السلامس اصحاب ٲسۍ، تِتھۍ اصحاب آیہِ نہٕ کٲنٛسہِ سۭتۍ۔ یعنی یِم ٲسۍ تِم اصحاب، یِمو زن حقیقی عہدس وفا کوٚر۔ پننِس وقتہٕ کِس امامس سۭتۍ درٛاے یِم 70 دُ70، یِمو کوٚر پننِس امامس سٕنٛدِس عہدس وفا، لبیک کوٚرُس۔ ضروٗری چھُ پرٛٮ۪تھ أکِس اِنسانس منٛز چھِ زٕ صفت آسان ضروٗری۔ اکھ گوٚو ایمان، بیٚیہِ گوٚو اعتقاد۔ یُس مُسلمان چھُ، یُس مؤمن چھُ، کانٛہہ تہِ اِنسان ٲسۍتن، چھُ ضروٗری مؤمنس ایمان تہٕ اعتقاد۔ غٲر مُسلمان، تٔمِس تہِ پنُن اعتقاد، پنُن ایمان۔ یِتھے پٲٹھۍ مُسلمانس تہِ پنُن ایمان، پنُن اعتقاد۔ دوٚیِم صفت، دوٚیِم یۄس صفت اَتھ سۭتۍ وابستہٕ چھِ، سُہ گوٚو کردار تہٕ عمل۔ ہم گژھِ ایمان آسُن، ہم گژھِ اعتقاد آسُن، ہم گژھِ کردار آسُن، ہم گژھِ عمل آسُن اَتھ سۭتۍ سۭتۍ۔ یِمو دۄیو کردارو بغٲر ہیٚکہِ نہٕ کانٛہہ تہِ اکھ اِنسان دعویٰ کٔرِتھ، بہٕ چھُس مؤمن۔ حقیقی مؤمن یَس وَنو، سُہ گوٚو یِہوٚے، یَس ایمان تہِ درُست آسہِ، اعتقاد تہِ درُست آسہِ، مگر اَتھ ایمانس تہٕ اعتقادس سۭتۍ آسٮ۪س عمل تہِ درُست تہٕ کردار تہِ درُست۔ یہِ آیہِ، یہِ چھےٚ مصداق بنان کربلا شہدا کُن۔ تِمن اوس ایمان تہِ ثابت، اعتقاد تہِ ثابت، عمل تہِ ثابت، کردار تہِ ثابت۔ اسلامس منٛز اگر أسۍ وٕچھو، ایمانُک دوٚیِم ناو چھُ اصوٗل دیٖن۔ عملہِ ہُنٛد دوٚیِم ناو کردار، اَتھ چھِ وَنان فروع دیٖن۔ ترٛیٚیِم چیٖز یُس چھُ، سُہ گوٚو کردار، اَتھ چھِ وَنان اخلاق۔ اگر کٲنٛسہِ اِنسانس ایمان تہٕ اعتقاد رُس آسہِ، عمل خراب آسن کٔرمٕژ، أمِس ہٮ۪کو مؤمن ؤنِتھ، کیٛازِ ایمان تہِ چھُس، اعتقاد تہِ چھُس۔ مؤمن ہٮ۪کوس ؤنِتھ، مگر یُس أمۍ دُنیاہَس منٛز خداوندِ کریم سٕنٛز نافرمٲنی آسہِ کٔرمٕژ، یعنی فروع دیٖنَن اندر، فروع دیٖنَن اندر آسہِ أمۍ نافرمٲنی کٔرمٕژ، اَمیُک عذاب تُلہِ یہِ دُنیاہَس منٛز تہِ، اَمیُک عذاب تُلہِ یہِ ییٚلہِ ییٚمہِ دُنیا منٛز نیرِ توٚتام، یوٚتام یہِ محشر یِیہِ۔ یعنی تیوٗتاہ آسہِ أمِس عذاب، اگر پتہٕ کانٛہہ عملہ ٲسٕن کٔرمٕژ دُنیاہَس منٛز، سُہ بنٮ۪س وسیٖلہٕ در۔ یا بعض روایتن مطابق آیت اللہ بہجت رضوان تعالیٰ ہس پٮ۪ٹھ کٔرِو بلند صلوات۔ اللهم صل على محمد وآل محمد۔ آیت اللہ دستگیر رحمت اللہ بیاکھ تہِ بلند صلوات۔ اللهم صل على محمد وآل محمد۔ یہِ لیکھان أکِس کِتابہِ اندر، دپان بعض اوقات لگہِ انسان عذابس۔ کۭتِس کالس؟ 3000 ؤرین لگہِ بعض اوقات انسان جہنم کِس عذابس۔ یہِ چھُنہٕ پتہ یِم 4000 ؤری کم ؤری آسن، یِم آسنہٕ دُنہِکۍ ؤری کِنہٕ قیامت کیو ؤریو منٛز اکھ ؤری یُس زن اکھ دۄہ یُس زن 50 ؤرین برابر آسہِ۔ کتیُک اکھ دۄہ؟ دُنیہکٮ۪ن 50 ؤرین برابر۔ گوٚو، أکِس گۄناہس پٮ۪ٹھ گژھِ یوٗتاہ عذاب۔ وۄنۍ ییٚمۍ اِنسانن پنٕنۍ فطرت تہِ آسہِ بنٲومٕژ، فطرتسٕے منٛز آسن وۄنۍ یہِ شیطان تھوٚومُت تہٕ پتہٕ آسہِ أتھۍ شیطانس پوٗجا کران، تٔمِس چھا محال مۄکلان؟ لامحال چھُ۔ آ، اگر پتہٕ خداہن کٔرٕن نظر رحمت کوٚرُس۔ یہِ اکھ گۄناہ کرنس، یہِ اکھ گۄناہ سُہ معموٗلی آسہِ، تتھ تہِ عذاب۔ بالفرض مےٚ تہِ سۄے مٔنٛزۍ کرِ ارشاد، یہِ کردار کیٛاہ چھُ کران؟ یہِ کردار چھُ انسانس ذلیل کران۔ یہِ اخلاق ییٚلہِ نہٕ انسانس آسان، یہِ چھُ انسانس دۄہ کھۄتہٕ دۄہ دیٖن نِش تہِ دوٗر کران، یہِ چھُ أمِس اعتقاد نِش تہِ دوٗر کران، یہِ چھُ أمِس قومیت نِش تہِ دوٗر کران، یہِ چھُ أمِس پننہِ سوسایٹی منٛز تہِ دوٗر کران، ییٚلہِ نہٕ انسانس اخلاق گوٚژھ آسان کِہیٖنۍ۔ مٔنٛزۍ پیٚیَم اکھ کتھ یاد، بہٕ اوسُس اوٚتام تہِ بِہِتھ۔ ماشاء اللہ، أسۍ چھِ آبہٕ دٲدِس ودان، ترٛیشہِ دٲدِس ودان۔ مگر اوٚتام تہِ آو مےٚ برونٛہہ کُن واچر ییٚتیُک، کۄپن چھُس۔ تٔمۍ اوٚن لگ بگ نصف لِفافہٕ۔ کۄپن چھُس پانہٕ، ییٚمہِ مجلِس منٛز گٔژھ أسۍ نیرٕنۍ درس۔ کۄپن چھُس پانہٕ، دوٚپُن، وٕچھ حظ، یِم گٔے تُہٕنٛدۍ کم۔ تِکیٛازِ ییٚتی اوس وٕنکیٚس دۄد، ییٚتی اوس چاے چٮ۪وان، تٔمۍ منٛز گٔے تُہٕنٛدۍ کم۔ کیٛاہ کردار کرو أسۍ پیش دُنیاہَس برونٛہہ کنہِ زِ أسۍ چھِ حسینی؟ کِتھ پٲٹھۍ، کَمہِ زبٲنۍ ہٮ۪کو أسۍ اقرار کٔرِتھ زِ سون ایمان تہِ چھُ درُست، سون اعتقاد تہِ چھُ درُست، سون عمل تہِ چھُ درُست، سون کردار تہِ چھُ؟ یِہوٚے گوٚو کردار۔ ہمساے چیٚیہِ آب تہٕ بیٚکِس ہمسایَس سۭتۍ تھوٚو، تٔمِس گوٚژھ آب آسُن ووٚتھ کِہیٖنۍ۔ وُنی درٛاو سُہ مےٚ نِش چاے، یَتھ ٲسۍ مےٚ نِش جوان ژور بِہِتھ، حالانکہِ سُہ ما آسہِ کٲنٛسہِ جوانَن گَرِ تھوٚومُت، دوٚپُن، "تَتھ سُہ یوٗرۍ۔" محض لِوجہِ اللہ، ترٛیشہِ دٲدِس چھُ وَدان۔ تُہۍ ما چھِو گۄناہ کران، تُہۍ چھِو پننُے ہمسایہِ واتناوان ترٛیشہِ کھیٚیو باپتھ، ترٛیشہِ کَتو باپتھ۔ اس لیے تٔمۍ کٔرۍ مےٚ برونٛہہ کنہِ کُلۍ۔ دوٚپُن، مےٚ مَتہٕ سٕنٛدۍ عیالَس واو کِہیٖنۍ۔ کیٛازِ؟ مےٚ حظ چھُ یِوان فون، مےٚ چھُ 2 بجہِ اوس تیٚلہِ نیرُن، مےٚ چھُ 6 شامَس تہِ نیرُن۔ دوٚپُن، صُبحٕ پٮ۪ٹھ ووت مےٚ یہِ تھٔپۍ ژھانٛڈان، وۄنۍ مۄکلیو سُہ تھٔپۍ کَڑان کَڑان۔ آیا یہِ اوس سون کردار؟ یی ہیٚچھنٲے أسۍ عاشورہ۔ یِہوٚے درس دیُت اَسہِ امام حسین مظلوم کربلا مثلاً۔ نہ، تٔمۍ دیُت نہٕ یہِ درس۔ تُہۍ وٕچھِو، ییٚلہِ ہور، مےٚ بدلو موضوع، بس یہِ تۄہہِ سۭتۍ موضوع۔ ییٚلہِ ہور کوفہٕ پٮ۪ٹھٕ درٛاو امام حسین علیہ السلامس مدِ مقابل، أسۍ کُس درس نیرو ہٮ۪تھ ییٚتہِ؟ مدِ مقابل درٛاو کوفہٕ منٛزٕ، امام حسین اوس درٛامُت مکہٕ منٛزٕ۔ وتہِ منٛز گوٚو ملاقات امام حسین علیہ السلامس تہٕ حضرت ہۄرس، مگر گرمہٕ کرٛاے اوس۔ امام حسین علیہ السلامس یِم پنٕنۍ باوفا ساتھی ٲسۍ، باوفا دوست ٲسۍ، أکۍ کوٚر تکبیر اللہ اکبر، یورٕ کوٚر ساروِیو اللہ اکبر۔ امامن دوٚپُکھ، کیٛاہ دٔلیٖل چھِ؟ دوٚپُس، یا امام، کیٛاہ تام چھُ باسان، اَسہِ اوس ٹوٗرِم۔ یِم ٹھہرے، یِمو وُچھ، دوٚپُکھ، اَمہِ جنگُلا چھُ باسان، نہ، نہ، جنگُل چھُنہٕ کینٛہہ، بلکہِ اورٕ چھُ پکان لشکر۔ یِمن چھِ نَیہِ زَتھن کینٛہہ۔ یہِ کُس اوس؟ یہِ اوس ہور۔ ییٚلہِ مُلاقات گوٚو ہورس تہٕ امام علیہ السلامس، امام حسینن وُچھ ہورٕ سٕنٛدۍ لشکر تشنہٕ۔ ییٚژو جوانو، بُزرگو، تُہۍ چھِو صاحبِ معرفت، صاحبِ بصیرت۔ اَسہِ چھُ درس کرُن ییٚتی حٲصِل۔ یہِ چھُ سون درس گاہ۔ ییٚلہِ نہٕ ییٚتٮ۪تھ سون ایمان درست گژھِ، ییٚلہِ نہٕ سون ییٚتٮ۪تھ کردار درست گژھِ، ییٚلہِ نہٕ ییٚتٮ۪تھ سون اعتقاد درست گژھِ، ییٚلہِ نہٕ ییٚتٮ۪تھ سٲنۍ عمل درست گژھِ، پتہٕ کتہِ گژھِ اَسہِ سٲنۍ عمل درست؟ وۄنۍ کُس مکتب کھولو أسۍ، یتھ منٛز سون اعتقاد تہِ گژھِ درست، سون ایمان تہِ گژھِ درست، سٲنۍ عمل تہِ گژھِ درست، سٲنۍ سیاست تہِ گژھِ درست، سون کردار تہِ گژھِ درست؟ سانہِ باپتھ چھُ یِہوٚے مکتبِ فکر۔ درس گاہ اہلِ بیت طاہر صلوات۔ امام حسینن وُچھ لشکر سٕنٛز، امام یزید سٕنٛز، ہورٕ سٕنٛز لشکر چھِ تشنہٕ۔ أمۍ اوٚن حضرت عباس ناد دِتھ، علی اکبر ناد دِتھ۔ عباس، اکھ نِن کیٛاہ؟ اَسہِ چھُنا آب تُلمُت وَتہِ؟ اکھ نِن کر سٲلِم آب یور، اَن جمع کٔرِتھ آب۔ امام حسینن کرنوو آب جمع، یُس ترٛیش ٲسٕس پانس سۭتۍ تُجمٕژ۔ دوٚپُس، ہورٕ سٕنٛز یہِ لشکر چھےٚ تشنہٕ، پرٛٮ۪تھ اکھ چاناوُن ترٛیش۔ ییٚلہِ سٲنۍ پٲٹھۍ تھٔکۍ ترٛاوُس، ییٚلہِ سٲنۍ پٲٹھۍ اَتہِ اورٕ آو وۄنۍ، ہورٕ باسہِ ییٚتہِ اکھ ظٲلِم بَنہِ مےٚ برٛونٛہہ کَنہِ حسینَس برٛونٛہہ کُن، نہ أمِس دِمہٕ بہٕ ترٛیش۔ امام آسہِ درس دِوان۔ علی اکبر، شاہزاد قاسم، حضرت عباس، باقٕے یِم صحابی سۭتۍ ٲسۍ، یِمن دوٚپُن، یِمن دِیِو ترٛیش۔ ساروی چیٚیہِ ترٛیش، سیراب کٔمۍ کٔر؟ سیراب کٔر چٲنۍ تہٕ میٲنۍ۔ تٔمۍ ما زون، مےٚ ما لگہِ بُتھِ آب ضوٚرتھ؟ تٔمِس ٲسۍ پانس لشکر ٲس سۭتۍ، تٔمِس ٲسۍ پانس واریاہ ساز گُرۍ ٲسۍ سۭتۍ۔ تہٕ تٔمۍ ووٚن، یہِ نہ بہٕ تھاوٕ آب بچتھ، یہِ دِمہٕ نہٕ آب۔ ییٚلہِ وۄنۍ لشکرِ ترٛیش چیٚیہِ، سیراب گٔیہِ، اَمہِ پتہٕ وَنان امام حسینس، یا عباس، یِمن گُرٮ۪ن آسن پرن تاپہٕ تَژِ سیٚکہِ پٮ۪ٹھۍ پٔکۍ پٔکۍ گرٛکان۔ یِمن آسن تَتیمٕتۍ یِم پرن۔ یِمن آسہِ بُخار کھوٚتمُت سیٚکہِ منٛزٕ۔ یِمن زنٛگن، یِمن پرن۔ یہِ آب بچت گٔے، واتناو یہِ سٲلِم آب یِمن گُرٮ۪ن پرن۔ یہِ آب بچیو سارنٕے۔ اکھ چیٚیہِ گُریو تہِ ترٛیش، بیٚیہِ چیٚیہِ اِنسانو تہِ ترٛیش، بیٚیہِ یہِ پتہٕ بچیو تہِ کٕمن ترٛووُکھ؟ میانیو جوانو، ییٚمہِ گامہٕ کیو روزن والیو، مےٚ دیٖزیو معٲفی۔ کُنہِ ساتہٕ آسہِ کانٛہہ کتھ تِژھ تہِ گژھان، کٲنٛسہِ آسہِ دِلس لگان، أسۍ معذرت خواہ۔ گوٚو امام حسین دیُت یہِ درس۔ اگر کانٛہہ ترٛیش ژھانٛڈی، یہِ نہ بۄکھُل کرکھ۔ اگر ہمساے ٲسی، اگر ژےٚ گرِ آب ٲسی، تٔمِس دِ آب۔ گوٚو امام حسین علیہ السلامن ترٛوو گُرٮ۪ن پرن آب، تہِ کیٛاہ گوٚژھ؟ دوٚپُن، محسوٗس کوٚرُن پننہِ جایہِ، نہ، یِمن گُرٮ۪ن آسن یِم پرن تہِ تتیمٕتۍ، یِمن آسہِ گرمی بدنس منٛز، اکھ چٲیِن تہِ ترٛیش، بیٚیہِ ترٛٲونکھ پرن۔ یہِ درس چھُ ییٚتی میلان۔ گوٚو یِہوٚے کردار گژھِ اتھ منٛز آسُن۔ امام حسینن اصحابن ہُنٛد کردار چھُ اَسہِ پانس منٛز اپناوُن۔ تیٚلہِ ونو أسۍ حقیٖقی أسۍ چھِ مومن۔ تیٚلہِ ہٮ۪کو أسۍ ؤنِتھ حقیٖقی أسۍ چھِ ذِکرِ حسینی تہِ کران، أسۍ چھِ فِکرِ حسینی تہِ کران، أسۍ چھِ ذِکرِ خداے تہِ کران، أسۍ چھِ ذِکرِ آلِ محمد تہِ۔ مگر تیٚلہِ ییٚلہِ أسۍ پانس منٛز سۄ ذِکِر، سۄ فِکِر واپس اَنو ذہنس منٛز، یۄس فِکِر میدانِ کربلاہس منٛز تِمن باوفا اصحابن ٲس، سۄے فِکِر گٔژھٕے ژےٚ آسٕنۍ۔ یہِ بنہِ تیٚلہِ، ییٚلہِ چون ایمان، اعتقاد، کردار، عمل درست گژھِ۔ اگر ژٕ عمل خبر کۭژاہ کرکھ، کردار ٲسی نہٕ ٹھیٖک، اخلاق آسن نہٕ ٹھیٖک، یہِ چٲنۍ عمل گژھِ سٲلِم برباد۔ گوٚو أکِس اِنسانس، میٲنِس جوانس، نوجوانس، اگر یتھ درسگاہس منٛز آو، أمِس چھُ ییٚتہِ کردار پنُن کرُن چینج، أمِس چھُ ییٚتہِ پنُن ایمان ثٲبت کرُن، أمِس چھُ یتھ منٛز پنُن اعتقاد ثٲبت کرُن، أمِس چھُ اتھ سۭتۍ سۭتۍ عمل تہِ ضروٗری۔ یِم سٲری چیٖز چھِ ضروٗرت۔ توے کٔرِو محمد و آل محمد صلوات۔ اللهم صل على محمد وآل محمد۔ پرٛٮ۪تھ کٲنٛسہِ ہُنٛد ایمان، پرٛٮ۪تھ کٲنٛسہِ ہُنٛد اعتقاد، پرٛٮ۪تھ کٲنٛسہِ ہُنٛد کردار، پرٛٮ۪تھ کٲنٛسہِ ہٕنٛز عمل آسہِ نہٕ ہِشی، قطعاً آسہِ نہٕ۔ یہِ آسہِ الگ الگ۔ أکِس آسہِ اَکہِ قٕسمُک ایمان، اَکہِ درجُک ایمان، بیٚیِس آسہِ بیٚیہِ درجُک ایمان، بیٚیِس آسہِ بیٚیہِ درجُک کردار، بیٚیِس آسہِ بیٚیہِ درجُک عمل۔ یہِ آسہِ نہٕ سارنٕے ہیوٗ کینٛہہ، بلکہِ پرٛٮ۪تھ أکِس مؤمن سُنٛد، پرٛٮ۪تھ أکِس اِنسان سُنٛد ایمان تہِ آسہِ الگ، اعتقاد تہِ آسہِ الگ، عمل تہِ آسہِ الگ، کردار تہِ آسہِ الگ۔ کٲنٛسہِ آسہِ تیُتھ ایمان، اگر یہِ خٲلی وَنہِ اللہم، یہِ دعا آسہِ قبوٗل۔ یہِ تہِ یوت وَننہٕ سۭتۍ، کیٛازِ أمِس آسہِ ایمان رُت، أمِس آسہِ اعتقاد رُت، أمِس آسہِ عمل رُت۔ بہٕ فرمانی جناب رسول اکرم صلی اللہ علیہ وآلہ ارشاد فرماوان۔ دپان ایمانس چھِ 10 درجہِ۔ رسول خدا صلی اللہ علیہ وآلہ وسلم ارشاد فرماوان، ایمانس چھِ 10 درجہِ۔ مقداد چھُ ٲٹھمِس درجس پٮ۪ٹھ ایمان لحاظ۔ ابو ذر چھُ نٔیمِس درجس پٮ۪ٹھ ایمان لحاظ۔ سلمان محمدی چھُ برابر 100%، یعنی دٔہمِس درجس برابر ایمان لحاظ۔ صلوات۔ اللهم صل على محمد وآل محمد۔ گوٚو یہِ دیُت اَسہِ رسول خدا صلی اللہ علیہ وسلم ثٲبت کٔرِتھ، یعنی سارنٕے ایمان آسہِ نہٕ برابر۔ جابر بن حزام ونان، دپان اگر سلمان تہٕ ابو ذر پنُن ایمان لوٗکن پٮ۪ٹھ ثٲبت کرن، لوٗکن ونان اسہِ کوٗت ایمان چھُ، لوٗکن ونان اسہِ کوٗتاہ اعتقاد چھُ، دپان لوٗکھ ونان سلمانس تہٕ ابو ذر چھِ کذاب، نعوذ باللہ من ذالک۔ یِم چھِ اپزِ۔ یوٗتاہ اوس ایمان ثٲبت۔ حضرت امام زین العابدین بلند صلوات۔ اللهم صل على محمد وآل۔ حضرت امام زین العابدین علیہ السلام فرمٲیش کران، دپان، سلمانس تہٕ ابو ذر سٕنٛدِ ایمانس درمیان چھےٚ یوٗتاہ زٔمیٖنس آسمانس فرق چھِ۔ اسہِ منٛز کٔژ آسہِ تیٚلہِ فرق؟ امام زین العابدین علیہ السلام فرمٲیش کران، سلمانس تہٕ ابو ذر سٕنٛدِس ایمانس چھِ ییٖژاہ فرق، ییٖژاہ آسمانس تہٕ زٔمیٖنس درمیان فرق چھِ۔ فرمٲیش کران، دپان، اگر ابو ذرس پتہ لگہِ زِ سلمان سٕنٛدِس دِلس منٛز کیٛاہ چھُ، أمِس کوتاہ اعتقاد، أمِس کوتاہ ایمان، دپان، ابو ذر وتھِ، یہِ چھُ سلمانس قتل کٔرِتھ۔ یِتھے پٲٹھۍ ابو ذر چھُ پانس فرماوان، ابو ذر کُس گوٚو؟ ابو ذر اوس اصحاب رسول اکرم صلی اللہ علیہ وآلہ وسلم۔ أمۍ سٕنٛدِس بارس منٛز فرمٲیش کران، یہِ چھُ سُہ ابو ذر ییٚمِس زن آسمان اوس سایہِ کران۔ تِکیٛازِ یوٗتاہ غیر معصوم اوس نہٕ در حیات رسول اکرم صلی اللہ علیہ وسلم پٔزۍ زور کٕہٕنۍ۔ یوٗت اوس یہِ پٔزۍ زیُٹھ، در حیات رسول اکرم صلی اللہ علیہ وسلم غیر معصومو منٛز۔ غیر معصومو منٛز اوس نہٕ یُتھ پٔزۍ زیُٹھ کٕہٕنۍ۔ رٲوی کران روایت۔ دپان، بہٕ ہسا اوسُس دۄہ اکہِ رسول اکرم صلی اللہ علیہ وآلہ وسلمس برونٛہہ کنہِ بِہِتھ۔ تانۍ آو جناب ابو ذر۔ تانۍ آو جناب ابو ذر۔ ابو ذرن کٔر فرمٲیش، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حض اوسُس جنگلس منٛز پنُن کھیوٚل رچھان، پنُن کھیوٚل رچھان، تیٖر اوسُس رچھان۔ ییٚلہِ اَسہِ وقتِ نٮ۪ماز ووت، یُس وقتِ نٮ۪ماز أسۍ رایگان چھِ کران، یتھ وقتس اَسہِ قدر چھنہٕ۔ ییٚلہِ اَسہِ وقتِ نٮ۪ماز ووت، مےٚ کوٚر وضوٗ، مےٚ لٲج نٮ۪ماز پرٕنۍ۔ ییٚلہِ مےٚ نٮ۪ماز لٲج پرٕنۍ، جنگلہٕ منٛز درٛاو رامہٕ ہوٗن۔ أمۍ حض کوٚر میٲنِس کھیٚلِس پٮ۪ٹھ حملہٕ۔ یُتھُے رامہٕ حملہٕ کوٚر، اَتہِ حض گوٚو شیر پۄٹھ۔ أمۍ شیر، یہِ شیر دوریو رامہٕ ہوٗنِس۔ أمِس رامہٕ ہوٗنِس ہیوٚتُن میون تیوٗر واپس۔ أسۍ زمانہٕ وٕچھو ایٖمان کتھ ونان، اعتقاد کتھ ونان، کردار کتھ ونان، عمل کتھ ونان۔ تہٕ بھاے، یہِ حض لوٚگ یہِ سٕہہ وۄنۍ میٲنِس کھیٚلِس پانے رٲچھ کرنہِ۔ یہِ کوتاہ افضل چھُ، یہِ کوتاہ بالا چھُ، ایٖمان لحاظہٕ، اعتقاد لحاظہٕ۔ ییٚلہِ حض مےٚ نٮ۪ماز مۄکلٲو، یہِ سٕہہ حض گوٚو مےٚ سۭتۍ مُخاطب۔ أمۍ سٕہن کوٚر مےٚ سۭتۍ کلام۔ یا ابو ذر، نیر گژھ رسول خدا صلی اللہ علیہ وسلم زیارتس۔ بہٕ کرٕ چٲنِس کھیٚلِس رٲچھ رٔنٛگۍ پہن۔ صلوات۔ کوتاہ ابو ذر، ایمان لحاظ، اعتقاد لحاظ، وۄنۍ کرٕ بہٕ چٲنِس کھیٚلِس رٲچھ۔ یہِ زیارت کٔرِتھ گژھ رسول خدا صلی اللہ علیہ وسلم حیات خدمتس منٛز۔ یہِ آو، یہِ واقعہ کوٚرُن بیان در خدمت، یہِ واقعہ کوٚرُن بیان در خدمت جناب رسول اکرم صلی اللہ علیہ وسلم۔ اتہِ ٲسۍ منافق بِہِتھ۔ دوٚپُکھ، ابو ذر، یہِ کۄس دٔلیٖلہ وَنان؟ مےٚ ہسا پٔر نٮ۪ماز، پتہٕ آو رامہٕ ہوٗن، تٔمۍ نیوٗ مےٚ تیٖر، پتہٕ آو سٕہہ، تٔمۍ سٕہن ووٚن مےٚ، تَلہٕ أسۍ دِمو نظر۔ أسۍ وٕچھو، یہِ چھا حقیٖقی واقعہ پوٚز وَنان جناب ابو ذر کِنہٕ غلط چھُ وَنان؟ یِم ؤتھۍ تہٕ درٛاے۔ وٲتۍ اَتھ جایہِ، یَتھ جایہِ جناب ابو ذر سُنٛد کھیوٚل اوس۔ ییٚلہِ یِم آے، دِژٕکھ نظر، اَتہِ وُچھُکھ سٕہہ۔ سٕہہ گوٚو مُخاطب یِمن خداوندِ کریم سٕنٛدِ اِذنہٕ۔ دوٚپُکھ، اے منافقینو، اگر مےٚ جناب ابو ذر اجازت دِیہِ، وٕچھِو ابو ذر سُنٛد کلام کوتاہ، ابو ذر کوتاہ۔ اگر مےٚ جناب ابو ذر وٕنکیٚنس ییٚتٮ۪تھ آسہِ مےٚ حُکُم دِیہِ، سُہ دَپہِ مےٚ یِمن منافقن کر چھِ پَرُن۔ یِمن منافقن ژَٹ گردن، ہر ییٚلہِ تٔمۍ سُنٛد حُکمہٕ ژَٹو بہٕ تۄہہِ گردن، مگر سُہ چھُنہٕ ییٚتہِ وٕنکیٚنس کِہیٖنۍ۔ یہِ گوٚو جناب ابو ذر سُنٛد ایمان تہٕ اعتقاد تہٕ کردار تہٕ عمل۔ صلوات۔ ییٚلہِ آز یِمو باب الحوائجس کُن، اکھ واقعہ کرٕ پیش، أتھۍ سۭتۍ کرٕ درد بیان۔ سٲری درٛاو گرو منٛز، مُشکِلات چھِ واریاہ۔ یہِ شب چھُ منسوٗب باب الحوائج حضرت ابو الفضل عباس علیہ السلام سۭتۍ۔ جوان چھِ، نوجوان چھِ، مےٚ تہِ چھِ مُشکِلات، تۄہہِ تہِ چھِ مُشکِلات۔ سٲری چھِ مستوٗرات چھِ، حاجات چھِ سارنٕے۔ رنٛگہٕ رنٛگہٕ چھِ حاجت، رنٛگہٕ رنٛگہٕ چھِ مُشکِلات۔ آز چھُو آمٕتۍ، ؤلِو توسل کرو أمۍ سٕے باب القرآن حضرت ابو الفضل عباس سٕنٛدِس دربارس پٮ۪ٹھ گژھان۔ دوٚپُس، یا عباس والا، آز چھےٚ چٲنۍ مجلس۔ اَسہِ کر آز وساطت۔ اَسہِ چھِ رنٛگہٕ رنٛگہٕ مُشکِل، اَسہِ چھِ رنٛگہٕ رنٛگہٕ حاجت۔ آز یہِ تہٕ یِمن سارنٕے مُشکِلاتن کر آسان۔ صاحبِ کتاب لیکھان، دپان أکِس جایہِ اوس اکھ یہودی روزان۔ أمِس یہودِس ٲس خاندارِنۍ، یہِ اوس 17 ؤریو پٮ۪ٹھ بٮ۪مار۔ مگر اتھ علاقس منٛز ٲسۍ مومن تہِ روزان۔ یعنی 17 ؤرین علاج کٔرِتھ تہِ یہِ گٔے نہٕ ٹھیٖک۔ دِل پھُٹراوو، توسل کرو أمِس حضرت ابوالفضل عباسس۔ یہِ گٔے نہٕ ٹھیٖک کِہیٖنۍ۔ دپان دۄہ اکہِ یہِ مریض، یہِ ؤژھ سڑکہِ تل۔ اَتہِ وٕچھِن اورٕ یِم مستوٗرات یِوان۔ دوٚپُس، "تُہۍ کَتہِ ٲسِو؟" دوٚپُس، "اَسہِ اوسُے آز عزادٲری۔ اَسہِ ٲسۍ زِ شب۔" دوٚپُس، "کٕمَن ہِنٛز شب؟" دوٚپُس، "اَسہِ چھُنہ محرم۔ اَسہِ چھِ شب، اَسہِ اوس شب اَکھ کُن۔" دوٚپُس، "کیٛازِ؟ کٔمۍ سٕنٛدِس ناوَس پٮ۪ٹھ اوسُکھ کوٚرمُت؟" دوٚپُس، "اَسہِ چھِ ائمہ ہدیٰ صلوات اللہ واقعہ کربلا۔" اَسہِ اکھ مستوٗرات ؤژھٕس۔ دوٚپُس، "اَسہِ چھِ وفادار اکھ کربلاہَس منٛز۔ تٔمِس باب المراد چھُ ناو۔ ییٚمۍ نہٕ کانٛہہ تہِ حاجت مند پرٕ ترٛوو۔ بہٕ وَنَے، اگر ژٕ، أسۍ ٲے تٔمۍ سٕنٛزِ مجلِس منٛز، اگر ژٕ میون مانکھ، ژٕ تہِ گژھ تٔتھۍ زارٕ پار۔" دوٚپُس، "تٔمِس کیٛاہ ناو؟" دوٚپُس، "تٔمِس ناو حضرت ابوالفضل۔" أسۍ زن مےٚ سِمٹو مجلِس، کُس چھُ کران سِمٹان؟ أمِس اوس خاندار درٛامُت دُکاندٲری کرنہِ، یہِ اوس درٛامُت یہِ۔ ییٚلہِ شامس خاندار واپس آس، أمۍ ووٚن ماجرا پننِس خاندارس۔ دوٚپُس، "میانہِ شوہرن واریاہ سرمایہِ کوٚرُتھ مےٚ پٮ۪ٹھ خرٕچ۔ علیٖل چھَس گٔمٕژ، بٮ۪مار چھَس، مُضطر چھَس، بہٕ چھَس نہٕ کانٛہہ کٲمے ہٮ۪کان ژےٚ کٔرِتھ کِہیٖنۍ۔ سٮ۪ٹھاہ سرمایہِ کوٚرُتھ مےٚ پٮ۪ٹھ خرٕچ۔ چھُنہ صلاح، مےٚ دِکھ اِجازت ژٕ؟" دوٚپُس، "کیٛاہ؟" دوٚپُس، "ییٚتہِ چھِنہ یِم مومِن بٲے، یِم چھِنہ عزادٲری مناوان، یِم چھِنہ کھسان ودان، دِکھ مےٚ تہِ اِجازت، بہٕ تہِ کرہو تس آلو۔ بہٕ تہِ کرہو تس آلو، بہٕ تہِ مناوہو عزادٲری پننِس گرس منٛز۔" دوٚپُس، "یِمن کُس؟" دوٚپُن، "مےٚ ووٚن یِمو مستوٗراتو، تس چھُ ناو ابوالفضل۔" دوٚپُس، "اَدٕ میون چھُ اِجازت۔ گژھ ییٚلہِ یِمو ووٚنُے، میون چھُ اِجازت۔" دپان ییٚلہِ شام گوٚو، راتھا وٲژ، اَنُن خاندار، یہِ خاندار تہٕ یہِ خاندارِنۍ۔ شاور شوٚنٛگ، أمِس گٔے زۄلہٕ، یہِ ؤژھ، یہِ مستوٗرات ؤژھ، وٕچھو کیٛاہ لوٚگ کرُن۔ أمۍ لوٚگ خٲلی آہوٗزٲری کرٕنۍ، "یا ابوالفضل عباس، یا ابوالفضل عباس، یا ابوالفضل عباس۔" یِہوٚے تسبیح چھےٚ پھِران، تسبیح ما آسٮ۪س اَتھَس منٛز، بہٕ چھُس کٲشِر گُزار، یہِ ٲس یِہوٚے پَران۔ دَپان أمِس چھُ اوٚش وَسان، أتھۍ اوٚش وَسنَس دوران دوران گٔیَس زۄلہٕ، غنوٗدگی گٔیَس، زۄلہٕ گٔیَس۔ دَپان یہِ کَران اَتہِ بیان، دَپان مےٚ ہسا وُچھ اَکھ نوٗرا اورٕ۔ بیمٲری ہٕنٛدِس حالتس منٛز مےٚ گوٚو اکھ نوٗرا پٲدٕ۔ یہِ نوٗر وُچھُم 14مِس زوٗنہِ پٮ۪ٹھ تابان۔ أمِس وُچھُم عبایہِ مُبارک، أمِس وُچھُم دستار تہِ دِتھ، أمِس عبایہِ مُبارک تہِ وُچھمَس۔ دوٚپنم، وۄتھُو۔ مےٚ کوٚرُس عرض، بے دٲدۍ لد چھَس۔ بہٕ نے چھَس نہٕ 17 ؤرِیو پٮ۪ٹھ تھوٚدُے وۄتھان۔ بہٕ لاعلاج چھَس۔ دوٚپنم، وۄتھ تھوٚد۔ تہٕ بہٕ چھُس یورٕ أمِس وَنان، بہٕ کَتہِ ژےٚ تھوٚد ؤتھِتھ؟ اگر ژٕ مےٚ اَتھٕ دِکھ، اگر ژٕ مےٚ تھپھ کَرَکھ، تیٚلہِ ہٮ۪کہٕ بہٕ تھوٚد ؤتھِتھ۔ بس أزیو جوانو، دَپان أمِس ییٚمہِ ساتہٕ مےٚ نظر کٔر، أمِس گوٚو رنٛگس تغیٖر۔ أمِس جوانس، اَتھ دوٗرس، أمِس گوٚو رنٛگس تغیٖر۔ دوٚپنس، ہاے پیٖر، مےٚ کَتہِ چھُے بازوٗے مُبارک؟ ہاے پیٖر، مےٚ کَتہِ چھُے بازوٗے مُبارک؟ ژےٚ لوگتھم آلو، ژےٚ لوگتھم آلو، مےٚ چھُے نہٕ بازوٗے مُبارک کِہیٖنۍ۔ وۄتھ تھوٚد، بہٕ چھُسے وَنان ژےٚ، ژٕ وۄتھ تھوٚد۔ دَپان یُتھُے وَننَس سۭتۍ بہٕ گٔیَس بیدار، مگر أمۍ ووٚنُم، بہٕ چھُسے حضرت ابوالفضل عباس، مےٚ چھِ یِم شانہٕ آمٕتۍ دستارے کربلا جُدا کرنہٕ، بہٕ کِتھ پٲٹھۍ ہٮ۪کَے ژےٚ تھپھ کٔرِتھ؟ بس أمۍ سُنٛد جوانو، آز چھُنہ تُہۍ شب مناونہِ آمٕتۍ، باوفا حضرت۔ وۄنۍ چھُ حضرت عباس وٕچھان کُس کُس درٛاو۔ وۄنۍ آو حضرت عباس علیہ السلام پننِس عاجس مقلمِ کربلاہس برونٛہہ کُن۔ یا عباس، یا آگہٕ میانہِ، مےٚ دیُت وۄنۍ اجازت، بہٕ نیرہو وۄنۍ میدان، بہٕ کرہو پنُن پان تۄہہِ قربان۔ دوٚپنس، یا عباس، ژٕ مےٚ فوجُک سردار چھُکھ، دوٚپنس، ییٚلہِ نہٕ فوجی روٗد کُنہِ، پتہٕ بہٕ سردار کتھ لگہٕ؟ ہاے واویلا، مگر امہِ ساتہٕ چھُ تیٖژاہ الگی آس، پرٛٮ۪تھ کانٛہہ چھُ الطش، الطش، الطش۔ جناب سکینہ چھُ لۄکُٹ اکھ پیالہٕ تُلمُت، یہِ چھےٚ پھیران خۭمہٕ پتہٕ خۭمہٕ۔ اے چھا کُنہِ جایہِ ترٛیش؟ چھا کُنہِ جایہِ ترٛیش؟ مےٚ کتھ چیٚیہِ ترٛیش؟ مےٚ چھُ پنُن بوے علی اصغر ژٔٹہٕ ژٔٹہٕ کران ترٛیشہِ دانہِ۔ ییٚمہِ ساتہٕ وۄنۍ مظلومِ کربلا علیہ السلامس یہِ پنُن وفادار بوے برونٛہہ کُن آو، دوٚپنس، عباس، گۄڈٕ اَن آب۔ عباس، گۄڈٕ کر سعیہِ آب اننُک، تِکیازِ مےٚ چھِ لۄکٕٹۍ لۄکٕٹۍ شیٖر خوار یِمن خیمن منٛز الطش الطش کران، سعیہِ کر آبُک۔ دپان ییٚمہِ ساتہٕ جناب سکینن بوٗز زِ بابن دیُت، آگن دیُت وۄنۍ میٲنِس چچہِ بابس اجازت آب اننُک، یہِ گٔے دوران دوران حضرت عباس نِس خیمس منٛز، اتہِ کٔڑٕن یہِ مشک۔ یہِ مشک کٔڑٕن، یہِ واتنٲوٕن حضرت عباسس برونٛہہ کُن۔ دوٚپ، چچہِ بابا، چچہِ بابا، مشک لاگے بہٕ، علم دِمے بہٕ، مگر مےٚ چھُ دوٚدمُت ترٛیشہِ دادِ جگر۔ مےٚ چھُ علی اصغر بوے ترٛیشہِ دادِ ژۄٹہٕ ژۄٹہٕ کران۔ مےٚ أنۍ زِ یِمن شیٖر خوارن، یِمن لۄکٹٮ۪ن لۄکٹٮ۪ن معصومن زِ ترٛیش۔ یتھ منٛز چھِ 35 وُہُر جوان۔ ییٚمہِ ساتہٕ وۄنۍ حضرت عباس علیہ السلامس أمِس شیٖر خوار یۄس زن چھِ جناب سکینس وٕچھان، دپان حضرت عباس چھِ زار زار ونان، کیٛاہ بہٕ واتناوا آب واپس؟ امہِ پتہٕ میدانِ کربلاہس منٛز حضرت عباس علیہ السلام زانوِ مبارک پتھر تھاوان، یہِ سر نمناوان، یہِ فیوٚک نمراوان۔ جناب سکینہ چھِ دپان، چچہِ بابا، مشک لٲج مےٚ نٲلۍ، آب أنۍ زِ بہٕ روزے وٕچھان۔ بہٕ روزے انتظارس۔ وۄنۍ کیٛاہ کوٚر جناب سکینہ سلام اللہ علیہا؟ جناب سکینہ دورے اُمہِ ربابس برونٛہہ کُن، دوٚپنس، دِدِ، یہِ علی اصغر دِتن یوٗرۍ، یِم لۄکٕٹۍ لۄکٕٹۍ شیٖر خوار کٔرِنۍ جمع۔ یہِ روٚٹُن کۄچھہِ کٮ۪تھ، یِمن ونان، ہے مٔنٛگِو خۄدایس، انہِ نا سون چچہِ بابہٕ آب، انہِ نا سون چچہِ بابہٕ ترٛیش۔ حضرت عباس درٛاو، مگر وۄنۍ چھُ ٲخری سہارٕ حضرت امام حسینس مظلومِ کربلاہس حضرت عباس۔ عباس درٛاو کربلا کِس مٲدانس منٛز ووت، دریایہِ کربلا، فرات کِس دریاوس منٛز ووت۔ گُرِس دپان، گُریا چےٚ ترٛیش، ژٕ چھُکھ تشنہٕ۔ گُر وٕچھان حضرت عباسس کُن، ونان چھُس، آگہٕ میانہِ، ژٕ پانہٕ تشنہٕ چھُکھ۔ امہِ پتہٕ حضرت عباس تُلان آب دستِ مبارکن پٮ۪ٹھ، یاد چھس پٮ۪وان جناب سکینہ سلام اللہ علیہا، نظرِ چھس گژھان جناب سکینہ سلام اللہ علیہا، آب ترٛووُن پتھر، اتھ مشکہِ بوٚرُن آب، وۄنۍ چھُ وٕچھان بہٕ کپٲرۍ نیرٕ ییٚمہِ آبہٕ مشکہِ کٮ۪تھ۔ ہاے واویلا، ہاے مصیبتا، ہاے واویلا، ہاے مصیبتا۔ حضرت عباسن تُج یہِ مشک، علم تُجن، گُرِس گوٚو سوار۔ مگر کینٛہہ ٹایمہٕ پتہٕ اکھ ملعونہ اوس ظاہر روٗزِتھ، أمۍ تُج تلوار۔ یہِ حضرت عباس رسول بازوے مبارک، اکھ بازوے مبارک گوٚو جُدا۔ امہِ پتہٕ تُلُن بیٛاکھ، رٔٹِن تٔمۍ کھوورِ شانس منٛز، بیٛاکھ ملعونہ آو، یہِ تہِ اوس ظاہر روٗزِتھ، أمۍ تُج تلوار، أمۍ کوٚر بیٛاکھ پھیوٚک جُدا۔ امہِ پتہٕ رٹان حضرت عباس یہِ مشک سیٖنس سۭتۍ، دپان، یہِ آب گوٚژھ واتُن۔ مگر اکھ ملعونہ اوس، أمۍ لوے تیٖر، یا آو مشکہِ یہِ تیٖر، آب پیوٚو پتھر۔ دوٚپُن، ہاے افسوس، مےٚ اَنے آب شیٖر خوارن باپتھ، مگر یہِ آب ووت نہٕ کِہیٖنۍ۔ تانۍ کیٛاہ سپُد؟ تانۍ آو ملعونہ اکھ، أمۍ ترٛوو گۄرزٕ ٹاس حضرت عباس علیہ السلام سٕنٛدِس سرِ نازنیٖنس۔ حضرت عباس گوٚو کُنہِ نِش جُدا۔ بُتھِ کِنۍ پیوٚو پتھر، صدا دیُتُن، یا کھا، ادرککا، ہے بایا بوے لبُن۔ ہے بایا بوے لبُن۔ مگر ییٚمہِ ساتن امام حسینن یہِ آواز پننِس بٲے سٕنٛز بوٗز، دوٚپُن، الآن انکسر ظہری۔ ہے بایا، چانہِ مرنہٕ پھُٹُن کمر۔ شاید آسہِ یہِ آواز جناب زینبن تہِ بوٗزمُت۔ تٔمۍ آسہِ بیٖبن ووٚنمُت، بیٖبو، وۄنۍ روٗزِو تیار۔ وۄنۍ چھُنہٕ مےٚ زٲمِن زِندٕ کینٛہہ، بلکہِ میون بوے، وفادار بوے، قداوار بوے، سُہ تہِ آو شہیٖد کرنہٕ۔ بٲے فوجس آو تاراج کرنہٕ جناب زینب کبریٰ۔